আর ইনসাফু মিন নাফসিক ঈমান গো তেমিস হাসিল ইসলাম গো তেমিস জামা ইম পন্নিস নাফসা সিত কোর ইনসাফ ইম কাতল কোর পানুন নাফস তেম কোর না ইনসাফ ইম খুদকশি কোর তেম কোর না ইনসাফ খুদকশি ইন সবাব চি বড ত্রে গোবির থাজো ইয়াদ গন্নুক সবাব ইউস আজ শু নাজরি ইওয়ান সুচু ড্রাগ দাউরে হাদরাস মাস সারি খুদ বুনিয়াদি সবাব মেন কজ সুগো ড্রাগ দয়িম সবাব মোবাইল ত্রয়িম সবাব খান্দর নওজওয়ান খুদ কশি হিন শিকার গছন বচ্চি খুদ কশি হিন শিকার গছন কাদে পতে হিন তিমন দিন পতে হিন তিমন ইহান পতে হিন তিমন ইস ইয়ে ইসলাম তিমন কে চ পদা পন্নিস নফস সুচ ইনসাফ কারুন পন্নিস নফস সুচ ইনসাফ ফরমাস تسكا دوانس روزن هميش روزدار راتس روزن شبي بيدار قلت يا رسول الله صلى الله عليه وسلم نعم دبنا هنز بشوز هميش روزن روزدار تشبي بيدار فرمصلح وإن لجسدك عليك حقا وإن لعينك عليك حقا وإن لزوجك عليك حقا وإن لزورك عليك حقا فآت كل ذي حق حقه أني خنار ناس وقت دول پنن اچھنا آرام دیون پنن جسم اس آرام دیون مہمان ان سے اس وقت دیون پنن گھر بات ان سے اس وقت دیون یو گون تو روز خمیش شب بیدار تو روز خمیش روزدار یشن صحیح دین اش ترجمہ نی ہم سے دیکھ کر سے دین زیاد خدمت کرے اگر یہ بات زیاد کرے انسان ہم سے کہ جسم کمزور اسلام دپن یہ کردار چھن میں ایکسیپٹ ونیو سگریٹ چی یہ کردار شاہ ایکسپٹیبل ونیو زار گندے ونیو سپنن پان ہینگ کری سوسائیڈ کری انسان کردار چا مطلو اوائی فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو یوس یمی چیز سید پنن پان حلاف کری برابر دیز جہنم سمسوی عذاب پروردگار جہنم قذاب کیا سے جوری یہ میں راز تو پنیس ہٹس نوید برابر تھا اس راز نولی قیام تسمج پروردگار برابر تھا اس جہنم سمز راز نولی پروردگار یہ میں دریا بس سن پان عمر آسے زن تو دریا بس پان سن یہ میں راگ چٹ پنی ایمی شاک سی عمر آسے راگی چٹ جہنم سن فرموخ پنیس نفس سید کریو انصاف پنیس نفس سید انصاف کرن گو یہ فرموخ احل لکم الطیبات میں کر پاکیز گزا تہندی خاطر حلال اور ناپاک گزا کرن میں تہندی خاطر حلال اگر تو غلط گزا کھیو یم تو از کھون چھو اگر تم سید تو نقصان واتیو تو یہ ہلاکت ساندر تو یہ اسلامی موت ساندر پنس نفس سے کریو انصاف اور یہ انصاف چھ تو وسی معنی تھاون وقت چھم نے اجازت دیون اور انصاف من نفسک ایمان گو تمس حاصل اسلام گو تمس جمع یم پنس نفس سے کر انصاف یم قتل کر پن نفس تم کر نہ انصاف یم خود کشی کر تم کر نہ انصاف خود کشی ان سبب چھ بڑ تر گمر تھجو یاد گنک سبب یوس آز چھ نظر یوان سہ ڈرگ دور حادرس مس ساری خود بنیادی سبب مین کاز سہ گو ڈرگ دویم سبب موبائل تریم سبب خاندر گنک سبب سہ ڈرگ اولادن ہن چھن پتہ یل تروت پن کور یل تروت پن نیچو ساس منگنے زہ ساس دتس پتہ چھ سہ مہ انجکشن کران پتہ چھ سہ مہ دوا ٹیبلٹ کھان پتہ چھ سہ مہ فری فائر گیم گندان کت پہ موبائلس پہ اور پتہ سہ کھک دن رات کت بچہ دن کھک مورنس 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 ات موج گھن ہشیار تو کمو مور فری فائر اللہ آج بیاخ مصیبت آن لائن کلاسز کچھ حاصل نہیں ہو رہا ہے مصیبت زدہ ہے یہ قوم آن لائن یمس بچی نے اس موبائل دی مہا مجبور گو مول موبائل دینا خاطر کم از کم رٹھون پانس بروکن موج بھی نس پانس بروکن دون گھنٹن چکلاز دوائی گھنٹے پتنی اس موبائل واپس صبح چھو اس دیون دائی بچ
پتہ چھ راتس تہ تم سیت آسن پتہ چھم سہ کوت چھ واتن پتہ چھم سہ کوت چھ واتن کم از کم کریو انصاف پنس نفسس سیت پنن اولادن سیت ولا تلکو بعیدیکم الی التہلکہ پنیو اترو مترو پنن پان ہلاکت اسنر بیلنس دین کریو حاصل گنک سبب ڈرگ دویم سبب موبائل تریم سبب خاندر خاندر کیا اسلام ون یت مول موج گس روز آسن تت گس بچی بچی تہ روز خدا را کریو انصاف من کت چھ بچی تیوتہ میچور تمس آسہ پتہ دنیا چھ وچھن مین مال تہ ماج مے پز مالس ماج ہند فیصلہ قبول میون فیصلہ ہیک ام میچور ٲسِتھ میون فیصلہ ہیک ان ایکسپیرینسڈ ٲسِتھ میون فیصلہ ہیک اجلت پسند ٲسِتھ مال سند فاصلہ ہیک دور رس ست مال سندس فاصلس پت کن شٹن ورین ہند تجرب مگر اولاد چھ تیوت میچور کم از کم ان ہند ماٹیویشنس مز پن اولاد تہ کم از کم ان ہند پن بچی تہ ماٹیویشنس اندر کم از کم وچھو دین ان ہند پریارٹی اندر دین سی دیو ترجیح یم ترے چیز چھ بنیادی سبب خودکشی ہند فرموخ الانصاف من نفسک پنس نفسس ست کریو انصاف دویم وبدل السلام للعالم عالم نے کہ للعالم سرسی عالم اس مز کریو سلام عام قدم تھو بون کن اورے گس میں سلام کر زیتس تھی شو تھونی خاص کر چھ امس امس توحید حاصل گسن یش پت واری امت کر در بار جبن مگو زہن توحید حاصل بو چھ زہن من کس تامت کیا تھام گومت حاصل یش پت بون کن تھون ریش تھون پتہ چھ بون کنی تھون زوت تہ گژھ اوڑے سلام ارے بھائی یہ ہم سے مطالبہ نہیں ہے اسلام ہم سے یہ نہیں چاہتا ہے یہ اسلام کا تقاضا نہیں ہے یوڑے کرو سلام امن بزرگن یوڑے بنو گردن تمن نش تھوت تلن وال تہ کھنڈا پیشانی سان السلام علیکم ورحمۃ اللہ وبرکاتہ پیش کرن وال سلام کرو عام تریم نقطہ کیا وقت ووت اختتام فرموخ والانفاق من الاقتار والانفاق من الاقتار فرموخ ایمان کر تم جمع یم تنگ دستی باوجود کر رب سن متن مز خرچ